علماء کرام و دیگر بزرگوں، نوجوانوں، دوستو، سامعینو، دور و نزدیک سے آئے ہوئے مہمانوں، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سٲری پرو محبتاً سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ولا حول ولا قوة الا باللہ العلی العظیم۔ الحمد لله، الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقال ربكم ادعوني أستجب لكم، إن الذين يستكبرون عن عبادتي سيدخلون جهنم داخرين. آمنت بالله، صدق الله المولانا العلي العظيم، وبلغنا رسوله النبي الأمين المكين الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. وقال الله تبارك وتعالى في شأن حبيبه المصطفى: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ سٲری پرن بآواز بلند، اللهم صل على سيدنا، سيدنا محمد وبارك وسلم عليه، صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء۔ سرپاد کرہی قربان لولو جان وندیو، جان جانان لولو۔ سر پاد کرہی قربان لولو جان وندیو، جان جانان لولو۔ دوٗرِ وُچھمکھ پوٗرٕ سامان لولو جان وندیو، جان جانان لولو۔ دوٗرِ وُچھمکھ پوٗرٕ سامان لولو جان وندیو، جان جانان لولو۔ بڑی نازنین، چون عرشی کھوت بالا، تتھ نور سی راضی چھی حق تعالیٰ۔ کدی نازنین، چون عرشی کھوت بالا، تتھ نور سی راضی چھی حق تعالیٰ۔ چھُکھ ژٕ نبیَن کھوت تھدی شان لولو جان وندیو۔ بڑِ بڑِ چھُکھ ژٕ نبیَن کھوت تھدی شان لولو جان وندیو۔ اعلیٰ حضرتن چھِ مجلس، عنوان چھُ محفل سیدی اعلیٰ حضرت رضی اللہ تعالیٰ عنہ۔ اعلیٰ حضرتن غلام گژھن نہٕ ڈاوُن آسٕنۍ کینٛہہ، یِم گژھن آسٕنۍ ہمہ وقت ہُشار۔ غلام چھِنہٕ اعلیٰ حضرتن شۄنٛگِتھ آسان، بلکہِ یِم چھِ آسان ہُشار۔ مےٚ چھُنہٕ باسان تۄہہِ ما صُبحُے یِوان لبنہٕ بیدٲری ہُنٛد ثبوٗت دِتھ۔ اہن سا، أسۍ چھِ بیدار، أسۍ چھِ أتھۍ بوزنہٕ خٲطرٕ انشاءاللہ۔ بڑِ بڑِ دِموس محبتن ناد۔ دَپان چھُکھ ژٕ نبیَن کھوت تھدی شان لولو جان وند۔ اللہ کی سرتا بقدم شان ہے یہ انسان نہیں، وہ انسان ہے یہ۔ اللہ کی سرتا بقدم شان ہے یہ انسان نہیں، وہ انسان ہے یہ۔ قرآن تو ایمان بتاتا ہے انہیں، مگر ایمان یہ کہتا ہے میری جان ہے یہ۔ چھُکھ ژٕ نبیَن کھوت تھدی شان لولو جان وندیو جان جانان۔ سر بہ پادن کرئی قربان لولو جان وندیو جان جانان لولو۔ ژٕے ابتدا، ژٕے بے شک انتہا، ژٕے سارنٕے پٮ۪ٹھ کنہِ چھُکھ شہنشاہ۔ ژٕے ابتدا، ژٕے بے شک انتہا، ژٕے سارنٕے پٮ۪ٹھ کنہِ چھُکھ شہنشاہ۔ چھم وۄمید محشر نمادان لولو جان وندیو۔ چھم وۄمید محشر نمادان لولو جان وندیو جان جانان لولو۔ سر بہ پادن کرئی قربان لولو جان وندیو۔ ییٚتٮ۪ن چھِ پروردگار سٕنٛز رحمت برسان۔ غنچۂ دل فلان چھِ تتھ جایہِ، آسہِ یتھ جایہِ قیل و قالے نبی۔ یتھ منٛز نبی سٕنٛدۍ احوال تہٕ نبی سٕنٛدۍ اقوال تہٕ نبی سُنٛد کردار یی بیان کرنہٕ، تتھ جایہِ چھِ پنٕنۍ رحمت آسان برساوان ذاتِ پاکِ حضرتِ۔ تُہۍ تہِ تھٲیِو یِہوٚے مدِ نظر۔ اعلیٰ حضرت چھُ تۄہہِ یی ہیٚچھناوان، اگر نبی رٲضۍ گوٚو، رٲضۍ گوٚو ذاتِ پاکِ حضرتِ۔ دو عالم چاہتے ہیں رضائے خدا۔ سٲری انسان پتہٕ لٔگۍ مٕتۍ، خدایا، اَسہِ گژھ رٲضۍ، خدایا، اَسہِ گژھ رٲضۍ، خدایا، اَسہِ گژھ رٲضۍ۔ مگر اعلیٰ حضرت نے کیا سکھایا ہے؟ فرمایا، اللہ جو چاہتا ہے کہ ہم کیا کہتے ہیں کہ دو عالم چاہتے ہیں رضائے خدا، مگر خدا چاہتا ہے رضائے محمد۔ مےٚ کیٛاہ چھُ ژےٚ کَرُن؟ ژٕ رٲضۍ روزتھم یا مت روزتھم، مےٚ گژھِ پَنُن محبوب نبی رٲضۍ روزُن۔ ہاں؟ مےٚ گژھِ پَنُن محبوب نبی۔ یہِ چھُ اعلیٰ حضرت ہیٚچھناوان، ییٚتہِ کیو جوانو تہٕ ییٚتہِ کیو علماو چھُ اَوَے موٗجوٗبَن اَمہِ کہِ نسبت یہِ محفل تہٕ یہِ مجلس سجٲومٕژ، کیٛازِ کہِ أمی ہیٚچھنٲے أسۍ واقعی پٔزۍ پٲٹھۍ عشقُک نبیُک جام کِتھ کٲٹھۍ چھُ اَکھ اِنسان چٮ۪وان۔ واقعی کیٛاہ اَکھ اِنسان کِتھ کٲٹھۍ بَنہِ عاشقِ رسول، واقعی کِتھ کٲٹھۍ بَنہِ وفادارِ نبی؟ کیٛازِ یُس نبی سُنٛد بَنیو، سُے بَنیو خۄداے سُنٛد۔ یُس فدا گوٚو چانہِ وَتہِ منٛز، سُے خۄدایَن کوٚر قبوٗل۔ یُس اَتہِ ژھیوٚن، سُہ ٲسۍتَن خبر کوٗتاہ بوٚڑ عبادت گُزار، سُہ ٲسۍتَن خبر کوٗتاہ بوٚڑ تہجد گُزار، سُہ ٲسۍتَن خبر کوٗتاہ بوٚڑ پَتہٕ مسجد آباد کرن وول، مگر وہاں سے کٹ گیا تو رب کے دربار سے کٹ گیا۔ اگر عمل کم، مگر نبیَس سۭتۍ اوسُس تعلق مضبوٗط، نبی تاجدارس سۭتۍ اوسُس تعلق، أمِس چھُ پروردگار العالمین پننہِ دربار قبوٗل کران۔ أمۍ سٕے انسانس چھُ دُنیاہس منٛز تہِ عزتُک تاج کران عطا، آخرتس منٛز تہِ کرس عزتُک تاج عطا ذاتِ پاکِ حضرت۔ مگر میانیو جوانو، میانیو بزرگو، عاشق چھُ تمہِ آیہِ بنُن، ییٚمہِ آیہِ سٲنۍ اعلیٰ حضرت ٲسۍ۔ کیٛازِ ییٚمہِ محفلہِ ہُنٛد نہ گوٚو مےٚ یوٗٹیوب، یَتھ فیس بُکَس چھِ نظرِ، تہٕ نہ ٲس مےٚ وُنیُس تام پتہ۔ رئیس صٲبَن کوٚر فون، دوٚپُکھ، "حضرت، تۄہہِ چھو پَیی، اللہ تعالیٰ ہٲیِن اَسہِ سٲنِس یَتھ چمنَس اہلِ اعتقادَن ہٲیِن بہار۔ تہٕ تۄہہِ بوٗز راتہٕ پٮ۪ٹھ رٕژ اَکھ خبر کہِ وۄنۍ چھِ سٲنۍ علماء تُکُن آوُر۔" تہٕ وۄنۍ کوٚر رئیس صٲبَن اَسہِ عرضی، ییٚتٮ۪ن کوٚر اَسہِ جُنید صٲبَن عرضی، نہ حظ، یوٚت یِیِو تہٕ مےٚ لوٚگ نہٕ کانٛہہ چارٕ۔ مےٚ دوٚپ، اگر علماء چھِ آوُر، پرواے چھُنہٕ کینٛہہ، چھُ وٕنکٮ۪ن یَلَے۔ حالانکہ ورنہ مےٚ تہِ ٲس وٕنکٮ۪ن واریاہ زبردست کٲم، تہٕ مگر مےٚ ژھٕنۍ کٲم أتی ترٛٲوِتھ، مےٚ کوٚر تۄہہِ نِش آس اَمہِ موٗجوٗبَن کہِ ییٚتٮ۪ن چھِ اعلیٰ حضرتٕنۍ محفل۔ بہٕ تہِ کرٕ پنُن شُمار یِمن غلامن منٛز۔ اگر کائناتٕکۍ پروردگارن یہِ مجلس قبوٗل کٔرۍ، دیو پروردگار تُہنٛدِ وسیٖلہٕ مےٚ تہِ کر تِمن غلامن تہٕ تِمن عاشقن منٛز قبوٗل۔ کِتاب اکھ چھِ کشکول، مفتی محمد شفیع دیوبندی لیکھان۔ کیٛاہ لیکھان؟ سٲنۍ عٲلِم نہٕ، یہِ کُس لیکھان؟ دیوبندی عٲلِم لیکھان۔ کشکول چھِ کِتابہِ ناو، مفتی محمد شفیع۔ تھدِ پایُک عٲلِم اوس یِمن دیوبندی حضراتن، مسلکِ دیوبند۔ سُہ لیکھان اکھ واقعہ اکھ اتھ کِتابہِ اندر۔ وٕچھ، سٲنۍ کمہِ آیِکۍ عاشق، یِم کمہِ آیِکۍ چھِ عاشق، اور یِہنٛزن کِتابن کمہِ آیہِ لیکھِتھ تہٕ یِم کمہِ آیہِ چھِ اَسہِ باوان۔ دپان، اکھ شخصا اوس مدیٖنس منٛز روزن وول، مدیٖنس منٛز اوسُے روزن وول، یہِ اوس مدیٖنہٕ منٛز نٮ۪بر روزن وول، مگر ییٚلہِ پننِس وطنس منٛز اوس یِوان، یہِ اوس وطنس منٛز پننِس یِنہٕ برونٛہہ نبی سٕنٛدِس دربارس منٛز حٲضِر گژھان۔ توجہ سان بوٗزِو، یہِ کتھ لگِوٕ ضروٗر۔ یہِ کٔمۍ چھِ لیٚچھمٕژ کتھ؟ یہِ چھُ دیوبندی عٲلِم لیکھان، سٲنۍ عٲلِم نہٕ، نہ چھِ یہِ سٲنۍ کتھ۔ أسۍ چھِ وننٕے، اَسہِ چھُ عاشقِ رسول بنُن۔ عاشقِ رسول یُس بنیو، تٔمِس چھِ کامیٲبی۔ عاشقِ رسول یُس نہٕ بنیو، سُہ ٲسۍتن لاکھ عبادت گُزار، سُہ کامیاب چھُنہٕ۔ مگر یِم کمہِ آیِکۍ عشق چھِ لیکھان، بوٗزِو۔ اور نبی سٕنٛدِ دربارس منٛز کیٛاہ چھُ میلان، یہِ تہِ بوٗزِو۔ فرماوان کہِ دپان، ییٚلہِ یِمن اوس ہر ؤریہِ پننہِ وطن نیٖرِتھ، ییٚلہِ اُکُن اوس بیٚیہِ کران رُخ، یہِ اوس گۄڈٕنیتھ دربارِ نبی صلی اللہ علیہ وسلمس پٮ۪ٹھ حٲضِر گژھان، اتہِ اوس درود و سلام پران، اتہِ اوس سیدنا ابوبکر صدیقس سلام کران، فاروق اعظم رضی اللہ تعالیٰ عنہ سلام، اور امہِ پتہٕ اوس پنُن گرٕ رخصت کران۔ امہِ پتہٕ اوس نیران پنُن گرٕ۔ أمِس اوس ؤریس پروردگار آفات و بلیاتو نِش محفوٗظ تھاوان۔ فرماوان، دپان، اکہِ ساتن گوٚو وقتہٕ اکھ، یہِ گوٚو دربارِ نبیَس پٮ۪ٹھ۔ أمۍ لٲج سلام پرٕنۍ، ابوبکر صدیقس تہِ سلام، فاروق اعظمس تہِ سلام۔ یُتھُے سلامہ گُزورُن، اتہِ اوس اکھ رٲفض اکھ اوس، یِمن نہٕ برداشت سیدنا صدیق اکبر سٕنٛز ذات چھِ گژھان، یِمن نہٕ سیدنا صدیق اکبر سٕنٛز خلافت برداشت چھِ گژھان، یِمن نہٕ سیدنا صدیق اکبر سٕنٛز تعریف برداشت چھِ گژھان، یِتھے کٲٹھۍ یِمن نہٕ فاروق اعظم سٕنٛز تعریف برداشت چھِ گژھان۔ یِہوٚے اوس، یہِ اوس بوزان، اما یہِ کیٛاہ کران تعریف تہٕ سلام ابوبکر صدیق تہٕ فاروق اعظمس؟ دپان، یہِ گوٚو گرٕ، أمۍ تھوٚو پننٮ۪ن وزیرن ؤنِتھ، تُہۍ کیٛاہ کیٛاہ کٲم کٔرۍزیو، بہٕ کرو أمِس دعوت، أمِس کرو أسۍ گٲلۍ اکھ، پرواے چھُنہٕ کینٛہہ۔ فرماوان، یہِ آو دربارِ نبیَس پٮ۪ٹھ، أمۍ گُزور سلام، سلام گُزٲرِتھ کٔرٕن کٲم، یِہوٚے شخص آو أمِس نِش، یہِ چھُ عاشقِ نبی چھُ، عاشقِ رسول چھُ۔ ییٚلہِ أمِس نِش آو، حضرت، سانہِ گرِ چھِ دعوت، یہِ دعوت کٔرۍتو میانہِ طرفہٕ قبوٗل۔ دپان، یُس یہِ عاشق اوس، یہِ چھُ سونٛچان، اما مےٚ زانہِ نہٕ ییٚتہِ کٕہٕنۍ، یہِ کِتھ کٲٹھۍ آو مےٚ، أمۍ کٔر مےٚ دعوت؟ مگر دوٚپُن، نہ چھُنا پانہ صلاح، یہِ چھُ مدیٖنس منٛز روزن وول، مےٚ ہیوٗ خۄش قسمت تہِ چھا کانٛہہ، ییٚمِس مدیٖنُک روزن وول تہِ دعوت کرِ؟ أمۍ کوٚر دعوت قبوٗل۔ دوٚپنَس، حضرت، کینٛہہ چھُنہٕ پرواے، شامن ووتُس بہٕ یِمہٕ شامن، پرواے چھُنہٕ کینٛہہ، دعوت گٔے قبوٗل۔ فرماوان، ییٚلہِ وۄنۍ یہِ شامن ووت، دپان، یہِ اوٚنُکھ، بیٚہنووُکھ اصل پٲٹھۍ، عزت کوٚرہوس، مگر ہُمۍ اوس وزیرن تھوٚمُت ؤنِتھ، تُہۍ کیٛاہ کٔرۍزیو؟ دپان، وزیٖر ؤتھۍ، یِمو تھوٚو یہِ گٔنٛڈِتھ۔ کیٛاہ تھوٚوُکھ؟ ییٚلہِ گٔنٛڈِتھ تھوٚوُکھ، أمۍ سٕنٛدٮ۪ن نرٮ۪ن تہِ کَرٮ۪کھ رَزٕ، أمۍ سٕنٛدٮ۪ن زنٛگن تہِ کَرٮ۪کھ رَزٕ۔ فرماوان، اَمہِ پتہٕ دوٚپُس، یہِ زبان کڑ نٮ۪بر۔ بڑِ ؤنِو، یہِ زبان کڑ۔ دپان، یُتھُے زبان آیس نٮ۪بر کڑنہٕ، أمۍ رٲفض بدبخت انسانن تُج تلوار، شراپٕچ تُجِن، شراکھ تُجِن، أمِس عاشقِ رسولس نِیَن زبانٕے ژٔٹِتھ۔ مفتی محمد شفیع دیوبندی لیکھان، دپان، یُتھُے زبان آیہِ ژٹنہٕ، فرماوان، یہِ چھُ وۄنۍ پریشانِ حال۔ دپان، واے خداے، بہٕ اوسُس نا دربارِ نبیَس پٮ۪ٹھ سلام گُزاران، دربارِ ابا بکر صدیق سٕنٛدِس دربارس منٛز سلام گُزاران، ہے، بہٕ اوسُس نا فاروق اعظم سٕنٛدِ دربار سلام گُزاران، وۄنۍ آیہِ زبانٕے شوٹھس ژٹنہٕ، وۄنۍ کیٛاہ کرٕ بہٕ؟ وۄنۍ کِتھ کٲٹھۍ ہٮ۪کہٕ بہٕ سلام گُزٲرِتھ؟ فرماوان، دوٚپُن، آش چھَنہٕ ہارٕنۍ، اُمید چھَنہٕ ہارٕنۍ، اعتقاد اوسُس۔ دوٚپُن، ہتا اَسے دربارِ نبی ییٚتی، اَسے دربارِ رسول ییٚتی، مےٚ کیٛازِ چھُ اورٕ یورٕ گژھُن؟ فرماوان، زبان خوٗن چھُ وسان، یہِ آو أتھۍ یہِ خوٗن ہٮ۪تھٕے در خدمتِ، در دربارِ ذاتِ محمد رسول اللہ۔ دپان، یُتھُے آو اَتہِ، دوٚپنَس، تاجدارا، عاشق اوسُے ییٚمہِ زبٲنۍ تعریٖف کران، عاشق اوسُے ییٚمہِ زبٲنۍ سلام پران، عاشق اوسُے ییٚمہِ زبٲنۍ نعت پران، عاشق اوسُے ییٚمہِ زبٲنۍ قصیٖدٕ کران، پران، عاشق اوسُے ییٚمہِ زبٲنۍ چٲنۍ مدح خوٲنی کران۔ نہ حظ، آز آو عاشقس ژےٚ سۭتۍ یہِ گٲلۍ کرنہٕ، مےٚ آیہِ یہِ زبان ژٹنہٕ۔ وۄنۍ نہ حظ ہیٚکہِ نہٕ یہِ چون عاشق تعریٖف تہٕ چٲنۍ یِم سلام گُزٲرِتھ تہٕ ژےٚ پٮ۪ٹھ سلام پٔرِتھ۔ دپان، أتھۍ سۭتۍ چھَس غنوٗدگی طٲری گژھان۔ کیٛاہ چھَس گژھان؟ غنوٗدگی چھَس۔ دپان، یُتھُے غنوٗدگی طٲری چھَس گژھان، أمِس چھُ جلوٕ گر گژھان خوٲبِ جناب محمد رسول اللہ۔ چمکہِ نہ یتھ جماعتس تہِ قسمت، یی نہ خوٲبِ تاجدار، یی نہ خوٲبِ سیدنا ابا بکر صدیق، یی نہ خوٲبِ فاروق اعظم۔ دپان، سۭتۍ سۭتۍ چھُ تاجدارس سیدنا صدیق اکبر تہِ، سۭتۍ سۭتۍ چھُ تاجدارس سیدنا فاروق اعظم۔ دپان، یُتھُے أمِس یارس کُن نظر ترٲوٕکھ، حضرت، تُہۍ کیٛازِ پریشان؟ حضرت، میٲنِس حالس کُن چھُو نا کران نظر؟ میٲنِس حالس کُن چھُو نا کران نظر؟ فرماوان، یُتھُے أمۍ بیان لوگ کرُن، دوٚپنس، تاجدارس سلام اوسُس گُزاران، تۄہہِ چھُو سورُے حال معلوٗم، مگر وۄنۍ آس تُہنٛدِس دربارس منٛز، وۄنۍ پرہا بہٕ بیٚیہِ سلام، مگر زبان چھِ ژٔٹِتھ، پرٕ کیٛاہ یا رسول اللہ؟ دپان، حضوٗرو فرمووُس، اے میانہِ عاشقہٕ، میانہِ دیوانہٕ، میانہِ پروانہٕ، میانہِ واللہ عاشقہٕ، میانہِ دیوانہٕ، یہِ زبان کڑ نٮ۪بر، پریشان گژھنٕچ چھنہٕ ضروٗرت۔ طاقت چھُ چٲنِس تاجدارس عطا کوٚرمُت ذاتِ پاکِ حضرت۔ شاعرن چھُ یہِ ووٚنمُت، خالقن مالکِ ازل کوٚر تُل کلام مغفرت منگان آسے۔ اللہ صلی علیک یا رسول اللہ، وسلم علیک یا حبیب۔ دپان، یہِ عاشق چھُ پنٕنۍ زبان نٮ۪بر کڑان۔ حضور علیہ الصلوۃ والسلام چھُ پنُن لاب تُلان، اتے چھُس أتھۍ زبٲنۍ أنٛدۍ أنٛدۍ متھان۔ یُتھُے اتھ زبٲنۍ أنٛدۍ أنٛدۍ چھُ متھان، دپان، أتھۍ اثناہس منٛز چھُ تاجدار أہنٛدٮ۪ن چشمن نِش اوجل گژھان، یِم چھِ دوٗر گژھان۔ سیدنا صدیق اکبر تہِ چھُ سۭتۍ آسان، فاروق اعظم تہِ چھُ سۭتۍ آسان، مگر أتھۍ اثناہس منٛز چھُ یہِ عاشقِ نبی بیدار گژھان۔ بڑِ ون اکہِ لٹہِ سبحان اللہ۔ نبی سٕنٛدۍ لول ون سبحان اللہ۔ دپان، یہِ عاشقِ نبی چھُ بیدار گژھان۔ میانیو جوانو، میانیو بزرگو، امہِ طریٖقُک چھُ عاشق بنُن، امہِ طریٖقُک چھُ دیوان بنُن، امہِ طریٖقہٕ چھُ عشقِ نبی واللہ جام چیوٚن۔ فرماوان، أتھۍ اثناہس منٛز ییٚلہِ بیدار چھُ گژھان، دپان، یہِ چھُ پننہِ زبٲنۍ کُن نظر تراوان، زبان چھِ آسان ٹھیٖک گٔمٕژ۔ سبحان اللہ۔ دپان، یُتھُے زبان چھِ آسان ٹھیٖک گٔمٕژ، واللہ فرماوان، دپان، یہِ چھُ تھوٚد وۄتھان، دپان، یہِ چھُ پلون نظر دِوان، خوٗنو خوٗن آسان پلو، یہِ چھُ گرٕ گژھان، بدلاوان چھُ پلو، مگر ییٚلہِ بیٛاکھ ؤری چھُ واتان، دپان، یہِ چھُ بیٚیہِ واتان در دربارِ ذاتِ محمد رسول اللہ۔ واتہِ نا؟ وۄنۍ کیٛاہ گوٚس؟ وۄنۍ بڑیوس اعتقاد۔ وۄنۍ کیٛاہ گوٚس؟ وۄنۍ بڑیوس یقین۔ وۄنۍ کیٛاہ گوٚس؟ وۄنۍ بنیوس واللہ یقین، وۄنۍ بنیوس واللہ امہِ کھۄتہٕ مضبوٗط ایمان۔ دپان، ییٚلہِ بیٚیہِ دربارس منٛز ووت، اتے چھُ سلام گُزاران در دربارِ ذاتِ محمد رسول اللہ، در دربارِ سیدنا صدیق اکبر، در دربارِ فاروق اعظم رضی اللہ تعالیٰ عنہما۔ یُتھُے سلام چھُ گُزاران، دپان، أتھۍ اثناہس منٛز چھُ بیٛاکھ شخصا یِوان بیٚیہِ خدمتس منٛز۔ بیٚیہِ یِوان خدمتس منٛز، دپان، یہِ چھُ أمۍ سٕنٛز سلام بوزان۔ یہِ ییٚلہِ فارغ چھُ گژھان دربار نِش، یہِ چھُ عرض کران، حضرت، میٲنۍ عرضی چھِ، حضرت، میٲنۍ خواہش چھِ۔ حضرت، کیٛاہ خواہش چھو؟ دوٚپنس، بہٕ چھُس یژھان تُہۍ دعوت کرٕنۍ سانہِ گرِ، کٔرۍتو دعوت قبوٗل۔ یہِ چھُ أمِس عاشقِ نبیَس سۭتۍ دوٚیمہِ لٹہِ گژھان وۄنۍ واقعہ۔ مگر یہِ چھُ پننہِ جایہِ سونٛچان، دوٚپُن، اما یہِ تہِ ما کرِ تِتھے کٲٹھۍ، یِتھ کٲٹھۍ مےٚ أمۍ اِنسانن کوٚر۔ تٔمۍ ژٔٹٕم زبان، تٔمۍ نیوٗس گرٕ بُلٲوِتھ، تٔمۍ نیوٗس پھنٛدن تہٕ فریبن نِتھ، گرٕ بُلٲوِتھ، مگر زبان نِیَن ژٔٹِتھ۔ ہو سکتا مےٚ سۭتۍ ما کرِ وۄنۍ یہِ تہِ مے سۭتۍ، یہِ تہِ ما کرِ مےٚ سۭتۍ تی واقعہ، یہِ تہِ ما کرِ مےٚ سۭتۍ تی معاملہٕ۔ دوٚپُن، کینٛہہ چھُنہٕ پرواے، اگر کرِ تہٕ مگر نبی سُنٛد دربار ییٚتی۔ دوٚپُن، اگرے زبان تہِ کیٛاہ، اگرے میانٮ۪ن جسمن واللہ ٹُکرٕ ٹُکرٕ کرِ، یوٗت گوٚژھ ایمان مضبوٗط، یوٗت گوٚژھ اعتقادس ہُرٮ۪ر، یوٗت گوٚژھ واللہ یقینس ہُرٮ۪ر۔ دوٚپُن، تِم سٲری تانہٕ جوڑن وول چھُم پروردگارن عطا کوٚرمُت در دربارِ ذاتِ محمد رسول اللہ۔ دوٚپُن، واللہ، أمۍ دوٚپ أمِس تہِ کینٛہہ چھُنہٕ پرواے، چٲنۍ دعوت گٔے قبوٗل، شامن اَن تشریٖف۔ فرماوان، ییٚلہِ وۄنۍ شامن چھُ اوٚت واتان، أمِس چھُ أمِس سۭتۍ یِوان مہمان نوٲزی اصٕل پٲٹھۍ کرنہٕ، یہِ چھُ کھٮ۪وان تہٕ چٮ۪وان اصٕل پٲٹھۍ، أمِس چھُ عزت یِوان اصٕل پٲٹھۍ کرنہٕ۔ اَمہِ پتہٕ چھُ یِہوٚے یِوان تھوٚد تُلنہٕ، دپان چھِس، وۄتھ سا وۄنۍ تھوٚد، ہے کرُن کیٛاہ چھُم؟ دوٚپنس، وَلہٕ بہٕ ہاوَے ژےٚ اکھ معاملہ، اکھ ماجرا ہاوَے۔ دپان، یہِ چھُ أمِس أکِس کمرس منٛز نِوان۔ کیٛاہ چھُس نِوان؟ کُس؟ یہِ دعوت۔ مگر یہِ چھُ مدیٖنس منٛز روزن وول، دعوت دِوان وول چھُ کیٛاہ کران أمِس؟ أکِس کمرس منٛز دِوان۔ عاشقِ رسول اگر واقعی چھُو، یہِ بوٗزِتھ میلِوٕ تۄہہِ کینٛہہ نتہٕ کینٛہہ ضروٗر۔ اَمہِ سۭتۍ میلِوٕ ضروٗر سبق۔ یِم تۄہہِ کُن اوٚنٛگُج چھُ نا تُلان، تِمن وٕچھِو، تِمن سۭتۍ کیٛاہ معاملہٕ چھُ پروردگار کران۔ مگر واقعی گژھِ عاشقِ رسول آسُن۔ واقعی گژھِ عاشقِ رسول، واقعی گژھِ عاشقِ رسول آسُن۔ دپان، واللہ، یہِ چھُ أمِس کمرس منٛز نِوان، کمرس چھُ دروازٕ تراوان یلہٕ۔ دپان، یُتھُے دروازٕ چھُ یلہٕ گژھان، دپان، یُتھُے دروازٕ چھُ یلہٕ گژھان، أمِس مدیٖنہٕ کِس، أمِس عاشقِ رسولس، عاشقِ نبیَس، وفادارِ نبیَس تہٕ غلامس، أمِس دیوانس چھِ نظر پٮ۪وان۔ دپان، أکۍ واللہ، اتہِ چھُ کتابن منٛز لیکھِتھ، دپان، یہِ اوس دٔرِنٛدٕ جانور یا اوس یہِ رامہٕ ہوٗن۔ کٔمِس کُن چھَس کمرس منٛز نظر پٮ۪وان؟ یا چھَس نظر پٮ۪وان رامہٕ ہوٗنِس کُن، یا تہِ چھَس دٔرِنٛدس کُن نظر پٮ۪وان۔ مگر خوفناک شکل چھِ آسان أمۍ بنٲومٕژ۔ دپان، یہِ چھُ گابران، دپان، یہِ چھُ گابران، دپان، یہِ چھُ پننہِ جایہِ سونٛچان، اما یہِ ما کھیٛانایہِ أمۍ سٕے اَتھِ؟ اما یہِ ما کرنایہِ شکار أمۍ سٕے اَتھِ؟ دپان، واللہ، أمۍ لوگ بیان کرُن۔ دوٚپنس، گابر مہٕ ژٕ کِہیٖنۍ، کینٛہہ چھُنہٕ پرواے، بہٕ لاگے ژےٚ بیان کرُن۔ فرماوان، أمۍ لوگ بیان کرُن۔ دوٚپنس، ژےٚ چھےٚ خبر، اکھ ؤری برٛونٛہہ آیوکھ ژٕ دربارِ نبیَس پٮ۪ٹھ۔ بڑِ ؤنِو سبحان اللہ۔ ہے، اکہِ ؤری برٛونٛہہ آیوکھ کوٚت؟ دربارِ نبیَس پٮ۪ٹھ۔ تتہِ کیٛاہ کوٚرُتھ؟ سلام گُزٲرِتھ، ابا بکر صدیقس سلام گُزٲرِتھ، فاروق اعظمس تہِ سلام گُزٲرِتھ۔ مگر ژےٚ چھے پَے، ژےٚ کَرِ یہِ کٔمۍ تانٮ۪تھ دعوت؟ ژےٚ کَرِ یہِ کٔمۍ تانٮ۪تھ دعوت؟ مگر ژےٚ سۭتۍ کوٚر نہٕ تٔمۍ معاملہٕ صحیح۔ ژےٚ سۭتۍ کٔر تٔمۍ زیادتی، ژےٚ ژٔٹنٕے زبان، مےٚ چھُ یاد وُنہِ تہِ۔ مگر دوٚپنَے، ژےٚ چھے پَے، ییٚلہِ ژےٚ سۭتۍ أمۍ یہِ معاملہٕ کوٚر، دوٚپنَس، یہِ چھُے سُے اِنسان، ییٚمۍ ژےٚ سۭتۍ سُہ معاملہٕ کوٚر۔ یہِ چھُے نہٕ عام اِنسان کینٛہہ، یہِ چھُ مےٚ شوٹَس مول، ییٚمۍ أکِس عاشقِ رسوٗلَس سۭتۍ بے ادبی تہٕ گُستٲخی کٔر۔ ژےٚ سۭتۍ کٔرٕن گُستٲخی، پروردگارن کوٚرُس یِہوٚے عذاب نٲزِل، پروردگارن کوٚرُس یِہوٚے عذاب عطا۔ دوٚپنَس، کیٛازِ کہِ ژےٚ تُلُتھ میٲنِس عاشقِ رسوٗلس کُن اوٚنٛگُج، ژےٚ کٔرٕتھ میٲنِس عاشقِ رسوٗلس سۭتۍ گُستٲخی، کیٛازِ ژےٚ چھُے نہٕ وۄنۍ اِنسان سٕنٛز شکل تہِ ضروٗرت، بلکہِ پروردگارن کٔر أمِس مسخ شکل، أمِس کوٚر پروردگارن، یہِ بنووُن رامہٕ ہوٗن۔ تَنہٕ پٮ۪ٹھ چھُ یہِ أتھۍ کمرس منٛز مےٚ یہِ تھوٚمُت۔ وۄنۍ ییٚمہِ ساتہٕ مےٚ تہِ چھُ ضروٗرت پٮ۪وان، بہٕ تہِ چھُس اوٚتُے گژھان زیارت کرنہِ، مگر بوہڑان چھُس نہٕ کینٛہہ۔ یہِ چھُ شوٹھس مول، یہِ چھُ سُے ییٚمۍ ژےٚ سۭتۍ زیادتی کٔر۔ اَمہِ طریٖقُک چھُ عاشق بنُن۔ کَمہِ طریٖقُک؟ یہِ چھُ دربارِ نبی۔ کیٛاہ چھُ؟ اَتہِ کیٛاہ چھُ میلان؟ اَتہِ چھُ میلان تی، یہِ چھُ تۄہہِ ضروٗر خیال تھاوُن۔ اَتہِ کیٛاہ چھُ میلان؟ فرماوان، یہِ گوٚو نبی سُنٛد دربار۔ کُس؟ یہِ گوٚو نبی سُنٛد دربار۔ عام یِم دربار، عامن ہٕنٛز حالت کیٛاہ، پتہٕ خاصن ہٕنٛز حالت کیٛاہ آسہِ۔ امداد اللہ مہاجر مکی، ییٚمِس منٛز علماء چھِ لیکھان، یہِ ہسا اوس توتہِ زبردست اعتقٲدۍ نفر۔ تَتھ کیٛاہ یہِ لیکھان، فرماوان امداد المشتاقس اندر لیکھان یہِ، صفحہ نمبر 113، اتھ پٮ۪ٹھ لیکھان، دپان امداد اللہ مہاجر مکی چھُ سُہ عٲلِم، سُہ بُزرگ، سُہ پیٖر یُس مسلکِ دیوبند کٮ۪ن تمامن علماہن چھُ پیٖر۔ کٕمن؟ مسلکِ دیوبندن تمامن علماء، یِم تہِ گُزریمٕتۍ سرکردہ علماء، تِمن ہُنٛد چھُ امداد اللہ مہاجر مکی پیٖر۔ پیٖر، بے شک۔ فرماوان دپان، یِہوٚے لیکھان، دپان فقیٖر چھُنہٕ مران کینٛہہ۔ فقیٖر چھُنہٕ مران کینٛہہ۔ فقیٖر چھُنہٕ مران، اَکہِ جایہِ پٮ۪ٹھ چھُ بیٚیہِ جایہِ کُن منتقل گژھان۔ کیٛاہ چھُ گژھان؟ اَکہِ جایہِ پٮ۪ٹھ بیٚیہِ جایہِ کُن منتقل گژھان۔ کہِ غوث پاکن تہِ ووٚن، الانبیاء والاولیاء، انبیاء تہٕ اولیاء لا یموتون، یِم چھِنہٕ مران، بلکہ بل ینتقلون من الدار الی الدار، بلکہ اَکہِ جایہِ پٮ۪ٹھ چھِ بیٚیہِ جایہِ کُن منتقل گژھان۔ فرماوان یِہوٚے، دپان فقیٖر چھُنہٕ مران کینٛہہ، بلکہ اَکہِ جایہِ پٮ۪ٹھ چھُ بیٚیہِ جایہِ کُن منتقل گژھان۔ فرماوان امہِ پتہٕ، دپان فقیٖر سٕنٛدِ قبرِ پٮ۪ٹھ چھُ سُے فٲیدٕ میلان۔ کیٛاہ؟ فقیٖر سٕنٛدِ قبرِ پٮ۪ٹھ چھُ سُے فٲیدٕ میلان، اتہِ چھُ سُے فیض میلان، یُس میانہِ حیٲتی منٛز میانٮ۪ن علماء کرامن فٲیدٕ میلہِ۔ سبحان اللہ، سبحان اللہ۔ کیٛاہ؟ بے شک، بے شک۔ یُس میانہِ حیٲتی منٛز میانٮ۪ن علماء کرامن کیٛاہ میلیو؟ فٲیدٕ میلیو۔ یہِ کُس لیکھان؟ یہِ لیکھان امداد اللہ مہاجر مکی۔ یہِ گوٚو فقیٖر سُنٛد عالم۔ وۄنۍ ییٚتہِ غوث پاکن ہُنٛد دربارٕے آسہِ، سبحان اللہ۔ تَمہِ دربارُک عالم کیٛاہ آسہِ؟ سبحان اللہ۔ وۄنۍ ییٚتہِ ریشمل صٲبُن دربارٕے آسہِ، تَمہِ دربارُک عالم کیٛاہ آسہِ؟ وۄنۍ ییٚتہِ مخدوم صٲبُن دربارٕے آسہِ، تَمہِ دربارُک عالم کیٛاہ آسہِ؟ وۄنۍ ییٚتہِ سٲنِس امام الامام، امام احمد رضا خان فاضل بریلی سُنٛدُے واللہ یِہوٚے واللہ مجلس آسہِ، أمۍ سُنٛدُے آستان آسہِ، أمۍ سُنٛدُے روضہٕ آسہِ، أہنٛدِ روضہٕ چی واللہ فٲیدُک عالم کیٛاہ آسہِ؟ مگر یُتُے یوت نہٕ کینٛہہ، میانیو جوانو، میانیو بُزرگو، وۄنۍ تُج مےٚ یِہوٚے کتھ، بہٕ کرٕ أتھۍ پٮ۪ٹھٕے کتھ۔ یہِ لگنو تۄہہِ ضروٗر یِم کتھٕ ضروٗرت۔ تُہۍ تھٲیزیو کتھ مےٚ کُن، مےٚ پوٚر نعتس منٛز یہِ عاشقِ رسول، مگر وۄنۍ آیہِ یہِ کتھ، وۄنۍ پکناو بہٕ أتھۍ پٮ۪ٹھ موضوع انشاءاللہ۔ 1:45 یا 2 بجے تام کرو أسۍ نماز ادا۔ نتہٕ اوس مےٚ پنُن موضوع اوٚنمُت منتخب کٔرِتھ، حالانکہ نظر پیٚیہِ نا یُکُن وۄنۍ۔ یُکُن پیٚیہِ وۄنۍ نظر۔ مےٚ دوٚپ، مےٚ ٲس پتہٕ ییٚمیُک عنوان تہِ کیٛاہ چھُ۔ میانیو، أکِس انسانس دعا کرنہٕ کۭتیاہ فٲیدٕ چھِ، دعا کیٛازِ چھُنہٕ قبوٗل گژھان۔ تہِ اوس رُت موضوع۔ تہٕ الغرض وۄنۍ میلیوم ییٚتہِ اکھ تۄہہِ کُن، تۄہہِ لولہٕ والٮ۪ن کُن نظر، بیٚیہِ پیٚیَم بینرس کُن تہِ نظر، ییٚمیُک عنوان چھُ سیدنا امام اعلیٰ حضرت رضی اللہ تعالیٰ عنہ۔ امہِ کہِ حوالہٕ چھُ تۄہہِ یہِ محفل سجٲمٕژ۔ تہٕ یِم کیٛاہ چھِ لیکھان تہٕ أسۍ کیٛاہ چھِ لیکھان، أسۍ کیٛاہ چھِ پران، سٲنۍ اعلیٰ حضرتو کیٛاہ تعلیٖم دِژ۔ یِہوٚے مِشن چھُ اولیاء کاملینن ہُنٛد، یِہوٚے مِشن تہٕ یِہوٚے مسلک تہٕ یِہوٚے مذہب چھُ امامنا امام سیدنا امام اعظم ابو حنیفہ رضی اللہ تعالیٰ عنہ سُنٛد۔ فرماوان، اتہِ میلان کیٛاہ چھُ؟ دربارن منٛز میلان کیٛاہ چھُ؟ یِمن مجلسن منٛز میلان کیٛاہ چھُ؟ فرماوان، دپان، اشرف علی تھانوی صٲب سۭتۍ بیٚیہِ یِمن علماء دیوبند، یِم تہِ بٔڑۍ بٔڑۍ سرکردہ عٲلِم، یِم ہٮ۪تھ سۭتۍ، اور بیٚیہِ امام ربانی یہِ ہٮ۪تھ سۭتۍ۔ فرماوان، ییٚمہِ ساتہٕ ہسا رشید احمد گنگوہی صٲبن انتقال کوٚر، کیٛاہ کوٚرُن؟ کیٛاہ کوٚرُن؟ پنٕنۍ کتھ چھنہٕ یہِ۔ انتقال یُتھُے کوٚرُن، حضرت ییٚلہِ انتقال کوٚرُن، امہِ پتہٕ کیٛاہ حض؟ دوٚپُن، أسۍ ٲسۍ گژھان یِہنٛدِس آستانس پٮ۪ٹھ۔ کیٛاہ ٲسۍ گژھان؟ یِہنٛدِس؟ ژےٚ بننہٕ یہِ چھُے کُفر بناوُن، ژےٚ دپنہٕ یہِ چھُے شرک بناوُن، ژےٚ دپنہٕ یہِ چھُے بدعت کٲنٛسہِ ہُنٛد آستان بناوُن، مگر پننٮ۪ن علماء کرامن چھِ بٔڑۍ بٔڑۍ تہٕ بیٚیہِ سۄن سۄن جٔرۍ جٔرۍ یِمو آستان بنٲومٕتۍ۔ مگر سٲنۍ آستان چھِ بدعت، مخدوم صٲبُن آستان چھُ بدعت۔ مٔنٛزۍ وَنی کانٛہہ اِنسان، مےٚ ہسا آو خٲبۍ ناہنجار اِنسان، مےٚ ہسا آو خٲبۍ غوث پاک، مےٚ ہسا ووٚن تٔمۍ یِم نعوذ باللہ یِم آستان اَنُکھ بُنیاد یَن نعوذ باللہ یِہٕنٛز کٔڑِتھ۔ کیازِ کہِ چڑیا چھِ آسان واریاہ گوٗمن پننِس محلس اندر، پننِس گرس اندر۔ کُنہِ تہِ ساتہٕ ہیٚکہِ تُہنٛدِس اتھ اعتقادس ڈاکہٕ ترٲوِتھ کانٛہہ نتہٕ کانٛہہ۔ مگر ییٚلہِ تۄہہِ یقیٖن آسہِ محکم، ییٚلہِ تۄہہِ یقیٖن آسہِ کٲمِل، تۄہہِ پوٗشِتھ ہیٚکہِ نہٕ، تۄہہِ اعتقاد ہیٚکہِ نہٕ ڈٔلِتھ، تۄہہِ ایٖمان ہیٚکہِ نہٕ ڈٔلِتھ۔ ؤنِو، شینہِ اللہ چھُوا پرن وٲلۍ کِنہٕ نہٕ؟ انشاءاللہ۔ وۄنۍ یِمن نِش پران چھُو، تِم چھُوا شرکہٕ کُفرٕکۍ فتوا دِوان کِنہٕ نہٕ؟ کیٛاہ چھُو دپان؟ ہے، شینہِ اللہ پرن وٲلِس پتہٕ نہ سا چھَنہٕ نٮ۪ماز کِہیٖنۍ۔ بے شک۔ بے شک۔ شینہِ اللہ پرن وٲلِس چھَنہٕ پتہٕ نٮ۪ماز، مگر یہِ چھُے ژےٚ پانے اعلیٰ حضرت ہیٚچھناوان، یہِ چھُے ژےٚ پانے مخدوم صٲب ہیٚچھناوان، کیٛازِ تٔمۍ سُنٛد عُرُس تہِ چھُنہ وۄنۍ جلدی جلدی۔ ہے، یِم چھِ ژےٚ محبوب العالم ہیٚچھناوان، یہِ چھُے ژےٚ شیخ العالم شیخ نور الدین نورانی رحمت اللہ تعالیٰ علیہ ہیٚچھناوان۔ ہے، ترٛاو سا سون ژٕ یہِ الگ، یِم چھِ ژےٚ تِمے غٲر ہیٚچھناوان۔ یِم چھِ پٔتۍ کِنۍ کُفرٕکۍ تہٕ شرکٕکۍ فتوا چھِ آسان دِوان۔ بے شک۔ دپان ییٚلہِ أسۍ تہِ ٲسۍ رشید احمد گنگوہی صٲبنہِ قبرِ پٮ۪ٹھ گژھان۔ کیٛاہ ٲسۍ؟ رشید احمد گنگوہی صٲبنہِ قبرِ پٮ۪ٹھ۔ اتہِ کیٛاہ ٲسۍ کران؟ دوٚپُن، اتہِ ٲسۍ استغاثہ کران۔ تۄہہِ چھُوا یِوان وننہٕ نبی تاجدارس منٛگُن چھُ ناجٲیز؟ بے شک۔ غوث پاکس منٛگُن چھُ ناجٲیز؟ ؤنِو میانہِ کُن چھُ باللہ۔ سٲری کٔرِو از پننہِ جایہِ اعتقادس تہٕ پننِس ایمانس کٔرِو تھوڑا واش۔ تُہۍ چھِو ونان غوث پاک خدا مانان؟ اے، ؤنِو حض بڑِ۔ نہ، نہ۔ تُہۍ چھِو ونان نبی خدا مانان؟ نہ، نہ۔ تُہۍ پانے ونان چھِو، لا يمكن الثناء كما كان حقه بعد از خدا بزرگ تو ہی۔ قصہ مختصر، خدایس پتہٕ اگر کانٛہہ تعریفن، کانٛہہ عظمت تہٕ شان واجیٚنۍ ذات، سۄ چھِ ذات، ذاتِ محمد صلی اللہ علیہ وسلم۔ بس مۄکلیو، خدا چھُ خدا، نبی چھُ نبی۔ تیٚلہِ کیٛاہ چھُو یِمن منٛگان؟ ہسا تۄہہِ چھُوا زانٛہہ یہِ سرٕ کوٚرمُت، تُہۍ کیٛازِ منٛگان غوث پاکس؟ تُہۍ کیٛازِ منٛگان پننِس تاجدارس؟ تُہۍ کیٛازِ منٛگان پننِس محبوب العالمس؟ تُہۍ کیٛازِ منٛگان پننِس ریشمل صٲبس؟ تُہۍ کیٛازِ منٛگان یِمن بڑٮ۪ن بڑٮ۪ن جلیل القدر علماء تہٕ اولیاء کاملینن؟ دپ أسۍ چھِ امہِ طور منٛگان، یِمن چھُ عطا کران ذاتِ پاکِ حضرتِ اللہ۔ امی طور چھُو حض منٛگان؟ یہِ نہ چھُس بہٕ ونان کینٛہہ۔ اشرف علی تھانوی صٲب پانہٕ لیکھان، دپان، اگر استغاثہ کرن وٲلۍ استغاثہ کٲنٛسہِ کوٚر، مگر اگر یہِ زٲنِتھ کوٚرُن کہِ یِم ہسا چھِ بذاتِ خود پانے دِوان وٲلۍ، عطا چھُکھ نہٕ رۄب کران، تب یہ کفر ہے۔ تو ہم بھی یہ کہتے ہیں، اگر کٲنٛسہِ امہِ طریٖقہٕ امداد مونٛگ، استغاثہ کوٚر، تو اس نے کفر کیا، شرک کیا۔ کیٛازِ؟ تٔمۍ ٹھہرو رۄب سٕنٛدِس صفاتس تہٕ رۄب سٕنٛدِس ذاتس تہٕ رۄب سٕنٛدِس اتھ دِنس ٹھہرو تٔمۍ شریٖک۔ اشرف علی تھانوی صٲب پانہٕ لیکھان، دپان، اگر امہِ طور کٲنٛسہِ مونٛگ ولی سٕنٛدِس دربارس منٛز، تاجدارس مونٛگُن امہِ طریٖقہٕ کہِ یِمن چھُ عطا کران ذاتِ پاکِ حضرتِ، تب تو یہ شرک نہیں ہے بلکہ عینِ توحید ہے۔ تُہۍ تھٲیِو توجہ مےٚ کُن، بہٕ کیٛاہ وَنہٕ، رٕژ کَتھ چھِ۔ فرماوان، یِہوٚے یِمَے فرماوان، دَپان، وۄنۍ ییٚلہِ أسۍ ٲسۍ گژھان کوٚت؟ رشید احمد گنگوہی صٲبنہِ کیٛاہ؟ دربارَس منٛز۔ ییٚلہِ وۄنۍ أسۍ اوٚت ٲسۍ گژھان، کیٛازِ؟ ژےٚ پَزِ یاد تھاوُن۔ مےٚ کُن چھُو حض؟ حضرت، مےٚ کُن چھُوا؟ مےٚ کوٚر تُہنٛدِ موٗجوٗب وۄنۍ یہِ کَتھ۔ تۄہہِ پَزِ یاد تھاوُن۔ مےٚ ؤنۍ نہٕ پننٮ۪ن عٲلمن ہٕنٛز ما کَرٕ مےٚ وۄنۍ کَتھ کانٛہہ؟ تۄہہِ پَزِ یاد تھاوُن، علامہ جلال الدین رومی رحمۃ اللہ تعالیٰ۔ علامہ رومی کیٛاہ فرماوان؟ دوٚپُن، یہِ چھُے سُہ دربار، عام دربار چھُے نہٕ یہِ کینٛہہ۔ یہِ ؤلین ہُنٛد دربار، یہِ محبوبانِ خداین ہُنٛد دربار چھُ یہِ دربار۔ کیٛاہ حض چھُ؟ دوٚپُن، اولیا را ہست قدرت از الٰہی، تیر جسته باد آرندش را۔ دوٚپُن، یِمن ولی کاملن ہُنٛد دربار چھُ سُہ دربار۔ دوٚپُن، اگر تیر کمان منٛز تیر تراوو یلہٕ، کیٛاہ؟ تیر کمان منٛز تیر تراوو یلہٕ۔ وۄنۍ میانہِ کِنۍ چھُ باللہ، کٲنٛسہِ بادشاہ سُنٛد طاقت چھُ یہِ تیر واپس اننٕچ؟ اے، ؤنِو حض، کٲنٛسہِ بادشاہ سُنٛد طاقت چھُ تیر واپس اننٕچ؟ کٲنٛسہِ انسان سُنٛد طاقت چھُ یہِ تیر واپس اننٕچ؟ مگر علامہ رومی چھِ فرماوان، دوٚپُن، یِمن ؤلین چھُ پروردگارن طاقت کوٚرمُت عطا۔ ہے، یِمن چھُ پروردگارن طاقت کوٚرمُت عطا، قوت کٔرمٕژ عطا۔ اے علامہ رومی، کیٛاہ چھُکھ طاقت کوٚرمُت عطا؟ دوٚپُن، یُس تیر کمان منٛز تیر ترٛایہِ، دوٚپُن، اللہ نے ان کو اتنا طاقت بخشا، یہِ تیر ہٮ۪کن یِم رۄب سٕنٛدِ قۄدرت سۭتۍ واپس أنِتھ۔ سبحان اللہ، نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت، عشق و محبت، عشق و محبت، علم و حکمت، علم و حکمت، نعرہ تکبیر، نعرہ رسالت۔ اعلیٰ حضرت چھِ توے یی ووٚنمُت، میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب، میں تو مالک ہی کہوں گا کہ ہو مالک کے حبیب، یعنی محبوب و محب میں نہیں میرا تیرا، آج لے ان کی پناہ، آج مدد مانگ ان سے، آج لے ان کی پناہ، آج مدد مانگ ان سے، پھر نہ مانیں گے قیامت میں اگر مان گیا۔ سبحان اللہ۔ کوٚرمُت عطا۔ سمجھ مقام نبی کیٛاہ، سمجھ مقام ولایت کیٛاہ تہٕ مقام نبوت کیٛاہ۔ ییٚلہِ سمجھکھ تیٚلہِ ہٮ۪ککھ تارٕ تٔرِتھ۔ بے شک۔ ہاں؟ کھوکھلا دبا مہٕ تراو، گۄڈٕ پَر پننٮ۪ن عٲلمن ہٕنٛز کِتاب۔ پتہٕ وَن تہٕ یِمن بُزرگن سانٮ۪ن، یِم آسنکھ یِم خۄش اعتقٲدۍ لُکھ آسنکھ پتہٕ ڈالن، بلکہِ گۄڈٕ کر تہٕ پنُن اعتقاد صحیح، گۄڈٕ کر تہٕ پننٮ۪ن عٲلمن ہُنٛد سر تہٕ تِمو کیٛاہ چھُ سانٮ۪ن پننٮ۪ن کِتابن اندر لیوٚکھمُت۔ بے شک۔ پتہٕ وَن تہٕ پننٮ۪ن جوانن تہٕ پننِس عوامس۔ دپان واللہ أسۍ ییٚلہِ کوٚت ٲسۍ گژھان؟ رشید احمد گنگوہی صٲبنِس دربارس منٛز۔ بہٕ اوسُس عرض کران، شینہِ اللہ چھُوا؟ پران چھُو نا؟ بوٗزِو، تتہِ کیٛاہ چھُ ونان؟ یا شیخ سید عبدالقادر، کیٛاہ گوٚو یہِ؟ اے غوث پاکا، خۄداے سٕنٛدِ خٲطرٕ دِ۔ وۄنۍ ما زونتھن ژےٚ خۄدا غوث پاک؟ خۄداے سٕنٛدِ خٲطرٕ دِ۔ بوز یِم کیٛاہ دپان۔ دپان أسۍ تہِ ییٚلہِ أہنٛدِ دربارس منٛز ٲسۍ گژھان، اتہِ ٲسۍ ونان، یا سیدی للہ شیئا۔ کیٛاہ ٲسۍ؟ أسۍ تہِ ییٚلہِ یِہنٛدِس دربارس منٛز ٲسۍ گژھان، أسۍ کیٛاہ ٲسۍ کران؟ أسۍ ٲسۍ اتہِ ونان، اے رشید احمد گنگوہی صٲب، شیئا للہ، خۄداے سٕنٛدِ خٲطرٕ دِتہٕ کینٛژھا۔ رشید احمد گنگوہی صٲب چھُ راتُک عٲلِم۔ سون غوث پاک چھُ متصل، ییٚمِس پروردگار العالمین سٕنٛدِ پروردگارن ولایت کٔر عطا، ییٚمِس واللہ فرماوان، دپان، نبی یِتھ کٲٹھۍ چھُ تمام مرسلینن تہٕ تمام پیغمبرن منٛز کیٛاہ اعلیٰ تہٕ بالا، تِتھے کٲٹھۍ چھِ اولیاء کاملین منٛز غوث پاک اعلیٰ تہٕ بالا۔ سبحان اللہ۔ یِتھ کٲٹھۍ انبیاءن منٛز چھُ درمیانس منٛز کُس نبی تاجدار صلی اللہ علیہ وسلم اعلیٰ تہٕ افضل تمام اعتبار، تِتھے کٲٹھۍ چھُ اولیاء کاملینن منٛز اعلیٰ تہٕ بالا غوث پاک۔ ییٚلہِ ادنیٰ سٕنٛز کٲم یہِ کہِ سُہ ہیٚکہِ شینہِ اللہ، سُہ ہیٚکہِ رۄب سٕنٛدِ خٲطرٕ دِتھ، تٔمۍ سٕنٛدِ خٲطرٕ گوٚو شینہِ اللہ پرُن جٲیز۔ وۄنۍ یُس اعلیٰ آسہِ تہٕ تٕہنٛدِ خٲطرٕ پرُن کیٛازِ گوٚو ناجٲیز؟ اچھا، سمجھ یِوان کتھ؟ امہِ پتہٕ کیٛاہ فرماوان؟ امہِ پتہٕ دپان، یِم ٲسۍ عرض کران، دپان، امہِ پتہٕ کیٛاہ ٲسۍ، انتم لی المجد و انی جاری۔ اے رشید احمد گنگوہی صٲب، أسۍ حظ چھِ سٲیِل، أسۍ حظ چھِ سوال کرن وٲلۍ، مگر چٲنۍ قبر مبارک چھِ سۄ قبر، یتھ قبرِ منٛز کرم تہٕ بیٚیہِ چھُ عفو۔ ییٚلہِ یِہنٛزِ قبرِ منٛز عفو گوٚو، ییٚلہِ یِہنٛزِ قبرِ منٛز کرم گوٚو، مےٚ وَن سا غوث پاکن ہٕنٛزِ قبرِ منٛز کیٛازِ گوٚو نہٕ کرم؟ ہے، مےٚ وَن سا نبی تاجدار سٕنٛزِ قبرِ منٛز کیٛازِ گوٚو نہٕ کرم؟ ہے، مےٚ وَن سا نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِ واللہ اتھ روضس پٮ۪ٹھ کیٛازِ گوٚو نہٕ کرم؟ ییٚلہِ واللہ یِہنٛدٮ۪ن قبرن پٮ۪ٹھ جود و سخاوت، ییٚلہِ یِہنٛدٮ۪ن قبرن پٮ۪ٹھ کرم چھُ، ییٚلہِ یِہنٛدٮ۪ن پٮ۪ٹھ عفو چھُ، سٲنِس غوث پاک سٕنٛدِ قبرِ پٮ۪ٹھ کیٛازِ چھُنہٕ عفو تہٕ جود و کرم؟ ییٚلہِ یِہنٛدِس قبرِ پٮ۪ٹھ جٲیز، سٲنِس غوث پاک سٕنٛدِ قبرِ پٮ۪ٹھ چھُ بدرجۂ اولیٰ جٲیز۔ بے شک، بے شک۔ اشرف علی تھانوی صٲب پانہٕ کران امداد۔ دستگیری کیجیے میرے نبی، کشمکش میں تم ہی ہو میرے ولی۔ اَسہِ کیٛازِ یِوان وَننہٕ تُہۍ چھِو شرک تہٕ تُہۍ چھِو کفر کران؟ یا تہِ چھُنہٕ اَسہِ صحیح پٲٹھۍ پوٚرمُت کِہیٖنۍ، یا تہِ چھِنہٕ اَسہِ صحیح پٲٹھۍ سٔرمٕتۍ پنٕنۍ عٲلِم کِہیٖنۍ، تیٚلے چھِ أسۍ کفرُک فتویٰ دِوان، تیٚلے چھِ أسۍ شرکُک فتویٰ دِوان۔ تیٚلہِ کٔڑِو اَتھٕ نٮ۪بر، ؤنِو اَکہِ لَٹہِ۔ دَپان، مےٚ کٔرۍ زِ دستگیری روزِ محشر، رٔٹِتھ موقع بہٕ چھُس دامان چونُے۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ دژنَے رچھم پگاہ اَسہِ روزِ محشر، اَسہِ کُس تتی تار تاری یا محمد۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ کیٛاہ چھِ وۄنۍ یِم دَپان؟ وُنہِ چھِ مےٚ 2-5 مِنٹ، دۄن زٕ کَرٕ بہٕ اِنشاءاللہ اختتام۔ وۄنۍ کیٛاہ ٲسۍ یِم دَپان؟ یِہِنٛزِ قبرِ مُبارکَس پٮ۪ٹھ گٔژھِتھ، اے رشید احمد گنگوہی صٲب، شیئا للہ، خۄداے سٕنٛدِ خٲطرٕ دِتہٕ کینٛہہ۔ الہن خٲطرٕ جٲیِد، غوث پاکن ہٕنٛدِ خٲطرٕ گوٚو بدر جی ولا جی۔ چانہِ قبرِ منٛز چھُ کرم عشٲیی سٲیِل بٔنِتھ۔ ترٛٲیِو وۄنۍ یِم تہِ أتی، سانہِ کِتاب تہِ ترٛٲیِو أتی۔ ؤلِو وۄنۍ احادیثن کُن کٔرِو نظر۔ فرماوان انس بن مالک چھُ خدمتس منٛز عرض کران، تاجدار، اگر اَسہِ کانٛہہ غم چھُ پٮ۪وان، اگرے کانٛہہ مُصیبت پٮ۪وان، اگرے کانٛہہ کٲم چھُ پٮ۪وان، اگرے کانٛہہ چیٖز ضروٗرت پٮ۪وان، أسۍ حض چھِ چٲنِس دربارس منٛز یِوان یا رسول اللہ۔ سٲری غم تہٕ ہم چھِ تکلیف دوٗر چھِ کران سٲری یا رسول اللہ۔ مگر ییٚلہِ ییٚمہِ دُنیا انتقال کرو، تاجدارا، اَسہِ ؤنۍ تو، أسۍ کتہِ ژھانڈو تُہۍ؟ أسۍ کتہِ ژھانڈو روزِ محشرس اندر؟ نہ حض تتہِ النفسی النفسی عالم آسہِ۔ مول پرٛزنایہِ نہٕ پننِس نیٚچوِس، کوٗر پرٛزنایہِ نہٕ پننہِ ماجہِ۔ سٲری آسن واللہ الگ الگ گٔمٕتۍ۔ ہے، سارنٕے آسہِ خصلت مٔشِتھ گٔمٕژ۔ یِمن شِکارٮ۪ن آسہِ پنُن شِکار کرُن مٔشِتھ گوٚمُت۔ یِمن انسانن آسہِ واللہ پنٕنۍ خصلتٕے مٔشِتھ گٔمٕژ۔ مگر تاجدارا، اگرے تتہِ کانٛہہ مُصیبت پیوٚو، اے تاجدارا، اگرے تتہِ کانٛہہ غم پیوٚو، أسۍ کوٚت حض گژھو یا رسول اللہ؟ مگر میانہِ جوان، میانہِ بزرگا، ژٕ تھٲیزِ ضروٗر خیال، یہِ محفل چھےٚ یِہوٚے پیغام دِوان۔ ژےٚ چھُے نُنہٕ بون نبی کوٚرمُت عطا، ذاتِ پاکِ حضرتِ اللہ۔ ژےٚ چھُے فکر کرن وول نبی کوٚرمُت عطا، ذاتِ پاکِ حضرتِ اللہ۔ اے، ژٕ چھُکھ یاد کرن وول، ژٕ چھُکھ یاد تھاون والیو منٛز، ژٕ چھُکھ نبی تاجدارو ہما وقتِ یاد تہِ کوٚرمُت، یاد تہِ تھوٚمُت، چانہِ موٗجوٗبن وتھ وتھ کوٚرمُت در دربارِ ذاتِ پاکِ حضرتِ اللہ۔ دعا ٲسۍ کران رب اغفر لی امتی، دعا ٲسۍ کران رب سلم امتی، دعا ٲسۍ کران رب ہب لی امتی۔ فرماوان تاجدارن فرمووُس، او میانیو یارو، میانیو وفادارو، میانیو جانثارو، میانیو عاشقو تہٕ میانیو پروانو، اگرے بہٕ ٲخرتس منٛز ژھانڈُن آسو، اے پریشان گٔژھزیو نہٕ کینٛہہ، پریشان گٔژھزیو نہٕ کینٛہہ، تیٚلہِ ژھٲنٛڈزیو مےٚ ترٛٮ۪ن مقامن پٮ۪ٹھ۔ کٔژن پٮ۪ٹھ؟ ترٛٮ۪ن مقامن پٮ۪ٹھ ژھٲنٛڈزیو، ترٛٮ۪ن جاین پٮ۪ٹھ ژھٲنٛڈزیو، ترٛٮ۪ن جگہن پٮ۪ٹھ ژھٲنٛڈزیو۔ تاجدارا، کتٮ۪ن کتٮ۪ن ژھانڈو؟ دوٚپُن، گۄڈٕنٮ۪تھ ژھٲنٛڈزیو مےٚ حوضِ کوثرس پٮ۪ٹھ۔ سبحان اللہ۔ ہتا ژٕ چھُکھ نُکتہٕ چیٖنی کڑن والیو منٛز بنیومُت۔ گٔیے چھُکھ ونان تاجدارن چھُنہٕ علمِ غیبٕے۔ گٔیے چھُکھ ونان تاجدار چھُنہٕ حیاتٕے۔ گٔیے چھُکھ ونان تاجدار چھُنہٕ مُختارٕے۔ گٔیے چھُکھ ونان تاجدار چھُنہٕ مٲلِکٕے۔ گٔیے چھُکھ ونان تاجدارس چھُنہٕ بالکل پتہٕے۔ گٔیے چھُکھ کیٛاہ تام کیٛاہ تام الزامات لگاوان۔ مگر ژےٚ چھے نہ یہِ خیال، ژےٚ کیٛاہ چھُے پروردگارن فرمومُت؟ ژےٚ چھُے نہ یہِ خیال، ژےٚ کیٛاہ چھُے فرمومُت ذاتِ محمد رسول اللہ؟ ہے، کۭژ فکر تھاون وول چھُے چون تاجدار، ہے، کۭتۍ غم تھاون وول چھُے چون تاجدار، مگر توتہِ چھُکھ نُکتہٕ چیٖنی کرن والیو منٛز بنیومُت۔ احسان مند بن تہٕ میانہِ جوان، احسان فراموش مت بن تہٕ میانہِ جوان، میانہِ بزرگ، احسان فراموش مت بن تہٕ۔ وَلہٕ بوز حضوٗرو کیٛاہ فرمووُس، دوٚپنس، ییٚلہِ بہٕ ژھانڈُن آسو، گۄڈٕ ژھٲنٛڈزیو مےٚ حوضِ کوثرس پٮ۪ٹھ۔ ہے، سارنٕے آسن تمام مٔشِتھ گٔمٕتۍ۔ یار پرٛزنایہِ نہٕ پننِس دوستس، مول پرٛزنایہِ نہٕ پننہِ ماجہِ، گوٚبُر پرٛزنایہِ نہٕ پننہِ بیٚنہِ، بیٚنہِ پرٛزنایہِ نہٕ پننہِ ماجہِ۔ سٲری آسن النفسی النفسی عالمس منٛز، سٲری آسن ہو تہٕ ہا کران، مگر تاجدار آسہِ اَمہِ ساتہٕ تہِ حوضِ کوثرس پٮ۪ٹھ۔ نہ حض، ژٕ ووٚنُے میانہِ محبوبا، اَسہِ ؤنِو نا اتھ حوضِ کوثرس پٮ۪ٹھ کیٛاہ ٲسِو کران؟ نہ حض، تمامٕے آسن ہو تہٕ ہا کران، سٲری آسن پریشانِ حال، مگر تُہۍ کیٛاہ ٲسِو حوضِ کوثرس پٮ۪ٹھ کران؟ دوٚپُن، خبر کانٛہہ میون گۄناہ گار اُمت ما آسہِ تیُتھ، ییٚمِس تریشہِ باپتھ زبان آسہِ پھٕٹِتھ آمٕژ۔ ییٚمِس تریشہِ باپتھ زبان آسہِ پھٕٹِتھ آمٕژ، یُس واللہ تریشہِ باپتھ پریشانِ حال آسہِ، مگر اَمہِ ساتہٕ ما دِیَس موج، اَمہِ ساتہٕ ما دِیَس مول، اَمہِ ساتہٕ ما دِنَس پنٕنۍ یار، اَمہِ ساتہٕ ما دِنَس کانٛہہ یار تہٕ کانٛہہ دوست۔ دَپان، خبر ہو سکتا أمِس ما آسہِ تریشہِ باپتھ یہِ زبٲنۍ آمٕژ پھٕٹِتھ۔ ییٚلہِ یہِ حوضِ کوثرس پٮ۪ٹھ واتہِ، اَتٮ۪ن کَرٮ۪س تریش عطا ذاتِ محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ سبحان اللہ، سبحان اللہ۔ اَتٮ۪ن کَرٮ۪س تاجدار تریش عطا۔ اَمہِ ساتہٕ تہِ تاجدارس پننہِ اُمتٕچ فکر، اَتٮ۪ن تہِ پننِس تاجدارس پننہِ اُمتٕچ فکر، پننٮ۪ن گۄناہ گارن ہٕنٛز فکر۔ دوٚپنس، تاجدارا، اگر نَے تتٮ۪ن ٲسِو، تیٚلہِ کتٮ۪ن ٲسِو؟ دوٚپُن، تیٚلہِ ژھٲنٛڈزیو مےٚ واللہ میٖزانس پٮ۪ٹھ۔ سبحان اللہ، بے شک، بے شک، بے شک۔ حضوٗرو چھِ بیان کٔرِتھ۔ تیٚلہِ ژھٲنٛڈزیو میٖزانس پٮ۪ٹھ، تاجدارن تتٮ۪ن کیٛاہ چھُو کران؟ دوٚپُن، ییٚلہِ میانٮ۪ن یِمن اُمتین عملن یِن واللہ ترازو لاگنہٕ، یِم یِن تولنہٕ، یِمو دُنیاہس منٛز کوٚرمُت چھُ، ہے رُت چھُکھا کوٚرمُت، بد چھُکھا کوٚرمُت؟ خبر کٲنٛسہِ ما آسہِ کمی بیشی، کٲنٛسہِ ما آسن أچھ چلامژٕ غلط، کٲنٛسہِ ما آسن کن چلٲومٕتۍ غلط، کٲنٛسہِ ما آسن اتھٕ چلٲومٕتۍ غلط، ہے کٲنٛسہِ ما آسن کھۄر پکنٲومٕتۍ غلط، کٲنٛسہِ ما آسہِ کُنہِ طریٖقہٕ گۄناہ تہٕ غلطی کٔرمٕژ۔ دوٚپُن، تتٮ۪ن کرن دستگیری جناب محمد رسول اللہ۔ حضرت، اگر نَے تتٮ۪ن تہِ ٲسِو، تیٚلہِ کیٛاہ کرو؟ دوٚپُن، تیٚلہِ آ ژھٲنٛڈزیو مےٚ پُل صراطس پٮ۪ٹھ۔ سبحان اللہ۔ تیٚلہِ ژھٲنٛڈزیو مےٚ پُل صراط۔ تیٚلہِ ژھٲنٛڈزیو مےٚ پُل صراطس پٮ۪ٹھ۔ تاجدار، تتٮ۪ن کیٛاہ چھُو کران؟ دوٚپُن، یہِ چھُنا سُہ پُل صراط یُس مسمال کھۄتہٕ زٲیُل، مگر تلوار کھۄتہٕ چھُ تیز۔ دوٚپُن، ییٚلہِ میٲنۍ اُمت گُزرِ امہِ پٮ۪ٹھ، خبر کٲنٛسہِ اُمتس ما آسن عمل کم، خبر کانٛہہ نالائق تہٕ نابکار، پننِس مٲلِس ماجہِ ہُنٛد نافرمان، پننِس نافرمان تہٕ نبی نورانی اتھٕ نٮ۪بر کٔڑِتھ تاجدار دعا چھُ پروردگارس تاجدار کران، رب سلم امتی۔ بوز بہٕ ونے کیٛاہ، دوٚپنَے نیٚچوٗ تہِ نیری بے وفا، مول تہِ نیری بے وفا، موج تہِ نیری بے وفا۔ اے تمام یِم دُنیہٕکۍ لُکھ نیرنَے بے وفا، سٲری گژھنَے جُدا، مگر تٔتھۍ سۭتۍ کیٛازِ کرکھ نہٕ سودا؟ یُس ژےٚ وفادار دُنیاہس منٛز تہِ بنی، یُس ژےٚ وفادار ٲخرتس منٛز تہِ بنی، یُس ژےٚ واللہ قرب بنی، یُس ژےٚ قریب کری، امیُک ذریعہ تہِ بنی۔ ژٕ کیٛازِ کرکھ نہٕ تٔمِس سۭتۍ سودا؟ ہے، یہِ چھے نہٕ مولوی صٲبٕنۍ ذات، ہے، یہِ چھے نہٕ مٲلۍ سٕنٛز ذات، یہِ چھے نہٕ کٲنٛسہِ انسان سٕنٛز ذات، یہِ چھے اَکٕے ذات، سۄ گٔے ذاتِ محمد رسول اللہ۔ دپان چھِ واللہ ایمان۔ أتھۍ شعرس پٮ۪ٹھ کرٕ بہٕ اختتام۔ ایمان جس کا نام ہے وہ حب رسول ہے، جب یہ نہیں تو ساری عبادت فضول ہے۔ بجز حب محمد کامل ایمان نہیں ہو سکتا، صرف خدا کا ماننے والا مسلمان نہیں ہو سکتا۔ وصلی اللہ علی سیدنا محمد وعلی آلہ واصحابہ اجمعین۔ السلام علیکم ورحمۃ اللہ۔ جزاک اللہ۔ یِم ٲسۍ تۄہہِ برونٛٹھ کنہِ مفتی عادل رضا مرکزی صٲب، استاد مرکزی ادارہ صوت الاولیاء۔